وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ محبت و احترام سان کٔرِو درودن ہُنٛد۔ وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل والنهار۔ يا عزيز يا غفار يا كريم يا ستار يا أرحم الراحمين۔ اللهم ارحمنا في الدين والدنيا والآخرة۔ يا محول الأحوال، حول حالنا إلى أحسن الحال بحق أفضل المقال۔ آمين۔ وصلى الله وسلم على سيدنا محمد وعلى آله۔ مسلمانو، تُہۍ ٲسۍ نمازِ مغربس تام سٲنِس محترم مولانا فیروز صٲبُن اکھ بصیرت افروز خطاب سماعت کران۔ علماء کرامن ہٕنٛز شان چھِ اللہ تعالیٰ ہن بلند و بالا کٔرمٕژ۔ یِم چھِ اللہ تعالیٰ ہن چُنمٕتۍ یتھ ایمانس رٲچھ کرنہٕ خٲطرٕ۔ اوے دیُت درجہٕ حضور علیہ الصلوۃ والسلام شہید سٕنٛدِ کھۄتہٕ عالمن، بلکہ یُس دامت فرمو کہ شہید سُنٛد خوٗن تہٕ عالمہٕ سٕنٛزِ قلمٕچ مِل چھِ برابر۔ کیازِ فرمو شہید چھُ سرحدن ہٕنٛز رٲچھ کران مُلکس، لیکن عالم دین چھُ کران ایمان کٮ۪ن سرحدن رٲچھ۔ لہذا ییٚمِس ایمان سلامت، تٔمۍ سٕے چھُ دین تہِ سلامت، تٔمۍ سٕے چھُ آخرت تہِ سلامت، تٔمۍ سٕے چھِ قبر تہِ سلامت، تٔمۍ سٕے چھُ رٲضۍ خدا تہٕ رسول خدا صلی اللہ علیہ وسلم۔ بہرحال، مکرمی جناب فیروز صٲب، یِم ٲسۍ پنُن خطاب پیش کران، الحمدللہ، أسۍ ٲسۍ شاید گرے بوزان، تہٕ بہٕ کرٕ یِمن تہِ گُزٲرِش، چوٗنٛکہِ اگر یِم تھوڑا تکلف کرن، برونٛہہ کُن یِن، انشاءاللہ، ہنا برونٛہہ کَنہِ بیہن تہٕ زیادٕ بہتر روزِ۔ تہٕ بہرحال، اللہ تبارک و تعالیٰ سُنٛد یہِ حبیب، حبیب لبیب، جناب رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم، یُس اللہ تعالیٰ ہن سانہِ خٲطرٕ منتخب، سانہِ خٲطرٕ منتخب رسول کوٚر۔ ارشاد کیٛاہ فرمون؟ هو الذي أرسل رسوله، هو الذي أرسل رسوله بالهدى ودين الحق۔ سُہ چھُ سُہ خدا۔ ؤنِو سٲری، ؤنِو حض سٲری، سُہ چھُ ییٚمۍ سوٗز پنُن رسول۔ شاباش، ییٚمۍ سوٗز بالهدى ودين الحق، ہدایت تہٕ دینِ حق ہٮ۪تھ۔ شاباش، ہدایت، ہدایت تہٕ دینِ حق، یہِ سورُے چھُ پوشیدٕ قرآنِ مجیدس اندر۔ سُہ قرآن یتھ آغاز اللہ تعالیٰ ہن کوٚر الف لام میم، گۄڈے ذالک الکتاب لا ریب فیہ۔ یہِ چھِ سۄ کِتاب، یہِ چھِ یتھ نہٕ کُنہِ قٕسمٕچ شکٕچ گُنجٲیش چھِ کِہیٖنۍ۔ یِہوٚے دِژٕن ڈٲلۍ کٔمِس سۭتۍ؟ رسوٗلِ کریٖمس۔ تۄہہِ چھا مےٚ کُن توجہ؟ قد جاءکم من اللہ نور و کتاب مبین۔ علماء کرام لیکھن، دپن اللہ تبارک و تعالیٰ ہن دیُت تعارف سۭتۍ قرآن مجید۔ قد جاءکم من اللہ نور، یہِ نوٗر دٔپِتھ گوٚو محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یہِ کِتاب دِژ مےٚ سۭتۍ تاکہِ أمِس حبیب سٕنٛز عظمت یی پرٛزناونہٕ۔ شاباش، أمِس حبیب سٕنٛز۔ تۄہہِ چھا مےٚ کُن توجہ سارنٕے؟ اللہ۔ بہٕ کرٕ کینٛہہ کلمات پیش، انشاءاللہ۔ محبتن شوقن چھِ أسۍ یِمو نوجوانو بزرگو أسۍ دعوت دِژمٕژ، دٮ۪و أسۍ شاداب سپدو انشاءاللہ رحمان۔ انشاءاللہ تعالیٰ أسۍ آیہِ پروگرام پٮ۪ٹھے وٕنکٮ۪س، تہٕ پگاہ دۄہس چھِ ترٛٮ۪ن پروگرامن منٛز اَسہِ شرکت کرٕنۍ، اللہ قسم۔ ترٛٮ۪ن پروگرامن منٛز انشاءاللہ الرحمن چھُ پگاہ واتُن۔ یِم نوجوان ٲسۍ تِم ونان، ہتہٕ حظ ییٚتہِ بجہِ چھے نماز تھٲومٕژ، ہُتہِ بجہِ چھے نماز تھٲومٕژ۔ تہٕ بہرحال یِمن تہِ چھُ پنُن جذبہٕ اکھ ونناوان، یہِ پنُن لول محبت ونناوان۔ تہٕ کما حقہ کرو أسۍ تہِ کوٗشش تۄہہِ تام پننِس حبیب سُنٛد کینٛہہ ذِکر کرنہٕ خٲطرٕ چھِ أسۍ آمٕتۍ۔ انشاءاللہ اَسہِ دِیِن اللہ تعالیٰ پننِس حبیب سٕنٛز عظمت و شان بیان کرنہٕ توفیق، اَسہِ دِیِن پننِس حبیب سُنٛد پوٚز محبت دِلس منٛز بساونہٕ توفیق۔ قرآن مجید چھُ أمِس حبیبس متعلق فرماوان، قد جاءکم من اللہ نور۔ نورس پٮ۪ٹھ چھِ متفق تمام علماء کرام، نور دٔپِتھ گوٚو محمد صلی اللہ علیہ وسلم۔ خاص کر یِم تفسیرن ہٕنٛدۍ تفسیر چھِ، یِم سید المفسرین حضرت عبداللہ ابن عباس، یُس رسول کریمن پانس سینے مبارکس سۭتۍ روٚٹ، اتی فرمون، اللہم علمہ الکتاب والحکمہ۔ خدایا، حضرت ابن عباس ہیٚچھناوُن قرآن مجیدُک علم، بیٚیہِ ہیٚچھناوُن حکمت، بیٚیہِ ہیٚچھناوُن۔ لقب دیُتہس سید المفسرین، تمام مفسرن ہُنٛد سردار حضرت عبداللہ ابن عباس۔ یہِ تہِ لیکھان تفسیر ابن عباس اندر، دپان نور دٔپِتھ گوٚو محمد صلی اللہ علیہ وسلم۔ ابن عباس سُنٛد فتویٰ چھا سارنٕے تسلیم؟ ؤنِو حظ سٲری۔ یہِ چھُ صحابی تہِ، تہٕ صحابی سُنٛد فرزند تہِ، تہٕ نبی صٲبس پننِس پیٚترٕ سُنٛد اولاد۔ کۭژاہ قربت چھِ رسول کریمس سۭتۍ۔ یِہوٚے فرماوان، نور دٔپِتھ گوٚو محمد صلی اللہ علیہ وسلم۔ وکتاب مبین۔ اللہ تعالیٰ ہن دیُت أتھی بیان کمیُک؟ اکھ سوٗزُم نوٗر، بیٚیہِ کیٛاہ سوٗزُم؟ کتابِ مبین۔ شاباش، بیٚیہِ کیٛاہ سوٗزُم؟ ؤنِو حظ سٲری، کیٛاہ سوٗزُم؟ پروردگار عالمینن یۄس کتابِ مبین دِژٕن، یہِ دیُتُن تعارف پننِس رسول کریم۔ کیٛاہ دیُتُن؟ تاکہ بلا تشبیہ، بلا مشابہت، أسۍ ہٮ۪کو نہٕ تشبیہ کُنہِ سۭتۍ دِتھ حضور علیہ السلامس تہٕ قرآن مجید سۭتۍ۔ لیکن 2 منٹ کے لیے سمجھانے کے لیے میں عرض کروں، ییٚلہِ أسۍ کانٛہہ چیٖز اَنان چھِ نوٚو سسٹم پننِس گرس منٛز، اتھ چھِ آسان کمپنی ہٕنٛز کِتابہِ ہن سۭتۍ۔ یہِ چھُ دُنیٲوی مثال، یہِ چھُنہٕ بہٕ تشبیہ دِوان کینٛہہ، تِم ٲسۍ سمجھاوان۔ پگاہ تۄہہِ واشنگ مشین ٲسِو، ریفریجریٹر أنِو، جنریٹر أنِو، ماروتی أنِو، یُس تہِ تۄہہِ نوٚو چیٖز، کانٛہہ جدید سائنسُک نوٚو چیٖز اَنُن چھُ، اس کے لیے کمپنی کی طرف سے ایک کتاب ملتی ہے۔ یہ کتاب کس لیے ہوتی ہے؟ اس کو پڑھ کے اس کا استعمال کرنا۔ اس کتاب کو پڑھ کے اس چیز کا استعمال کرنا، ڈائریکٹ استعمال مت کرنا، کیونکہ تمہیں یہ چلانا نہیں آئے گا، تمہیں اس کے اوزار سمجھ نہیں آئیں گے، تمہیں اس کے بٹن دبانا پتہ نہیں ہوگا۔ پہلے کتاب کو دیکھ لیجیے گا، پھر اس چیز کو چلا دیجیے گا۔ بلا تشبیہ قرآن مجید فرماوان، قد جاءکم من اللہ نور، میں نے دیا تمہیں نور، حضور علیہ الصلوۃ والسلام کو، وکتاب مبین، میں نے اپنے حبیب کو دیا۔ یہ پنُن نوٗر دیُتُم، لیکن تم اس کو پہچان بھی کیسے سکتے ہو؟ یہ نبی ییٚلہِ تۄہہِ سۭتۍ وۄتھِ بیٚہہِ، هو الذی ارسل رسولہ، یہ نبی دیُت تۄہہِ پروردگار عالمینن، لیکن ییٚلہِ یہِ تۄہہِ سۭتۍ وۄتھِ بیٚہہِ کھیٚیہِ چیٚیہِ، تۄہہِ کیٛاہ ترِ أمۍ سٕنٛز شان فِکرِ، تۄہہِ کیٛاہ ترِ أمۍ سٕنٛز عظمت فِکرِ؟ ییٚلہِ تُہۍ تہِ کھیٚیِو، یہِ تہِ کھیٚیہِ، تُہۍ تہِ وٕچھِو، یہِ تہِ وٕچھِ، تُہۍ تہِ کٔرِو کٲم، یہِ تہِ کرِ کٲم، تُہۍ تہِ کٔرِو نکاح، یہِ تہِ کرِ نکاح، سٲرٕے کٲم تُہۍ تہِ کرن وٲلۍ، یہِ تہِ کرن وول، تُہۍ کیٛاہ زٲنِو أمۍ سٕنٛز قدر؟ ہاں ہاں، ییٚلہِ تۄہہِ وۄنۍ قدر چھو زانٕنۍ، اس کے لیے کتاب مبین۔ اے میانیو بندو، یہ کتاب مبین، روشن کتاب۔ تۄہہِ چھا مےٚ کُن توجہ؟ سارنٕے چھا مےٚ کُن خیال؟ یہ روشن کتاب سوٗز کمہِ خٲطرٕ پروردگار عالمینن؟ میرا دعویٰ ہے، یہ سوٗزُن نبی کریم سُنٛد تعارف۔ ہاے ہاے۔ ترٛیش چیٚیِو، یہِ چھا قرآنس منٛز کُنہِ جایہِ لیکھِتھ؟ کِتھ پٲٹھۍ چیٚیِو؟ تۄہہِ ؤنِو سٲری۔ لیکھِتھ چھا؟ بتہٕ کھیٚیِو، کِتھ پٲٹھۍ کھیٚیِو؟ یہِ چھا کُنہِ جایہِ بیان؟ نکاح کٔرِو، بس یُتُے چھُ بیان۔ یہِ چھا بیان کمہِ آیہِ کٔرِو؟ مہر کٔرِو ادا، یہِ چھا کُنہِ جایہِ بیان؟ کسی جگہ بیان نہیں۔ اسی کا نام سیرت ہے، اسی کا نام سیرت ہے۔ نماز کٔرِو ادا، اقیموا الصلاۃ، لیکن کُنہِ جایہِ ووٚن نہٕ پروردگار عالمینن یہِ نماز کِتھ پٲٹھۍ پٔرِو، کیٛاہ کٔرِو، رکوع کیٛاہ کٔرِو، یہِ چھُنہٕ کُنہِ جایہِ بیان کینٛہہ۔ اے رب العالمین، یہ کیا ہے؟ دپان تم نبی کو سنو، قرآن نبی کا تعارف دے گا، نبی قرآن کا تعارف دے گا۔ یہ دونوں میں نے اسی لیے ساتھ ساتھ رکھے، اس کو دیکھ کے اس کو پہچانو، اس کو دیکھ کے اس کو پہچانو۔ اقیموا الصلاۃ، نماز ییٚلہِ قٲیِم کٔرِو، یہِ قٲیِم کٔرِو کیٛاہ؟ نبی کو دیکھ لیجیے گا۔ اچھا، توجہ مےٚ کُن۔ نماز کٔرِو قٲیِم۔ ہاں پروردگارا، یہِ قرآن مجید دیُتُتھ، نماز کٔرِو قٲیِم، یہِ کرو کیٛاہ قٲیِم؟ نبی کریم فرمان، صلوا کما رأیتمونی اصلی۔ اے نمازیو، ییٚلہِ تُہۍ نماز پٔرِو، ییٚلہِ تُہۍ، بولیے، ییٚلہِ تُہۍ نماز پٔرِو، مصطفیٰ کو دیکھ لیجیے کیسے پڑھی، اس کو دیکھ کے نماز پڑھ لیجیے گا۔ ییٚلہِ تۄہہِ نبی قرآن چھُ وٕچھُن تو نبی کو دیکھ لیجیے گا، جب نبی کو دیکھنا تو قرآن کو دیکھ لیجیے گا۔ بس یہ رب کا فیصلہ ہے۔ قرآن کا انٹروڈکشن مصطفیٰ سے لیجیے، مصطفیٰ کا انٹروڈکشن قرآن سے لیجیے۔ اللہ اللہ عزیزو مسلمانو، بس پروردگار عالمین سُنٛد حبیب فرماوان، رب دپان سیوٚدُے، اقیموا، نماز کو قائم کرو۔ ہاں ربا کِتھ پٲٹھۍ؟ نبی کو بھیجا میں، حکم میرا، ادا مصطفیٰ کی۔ جیسے مصطفیٰ ادا کرے ایسے ہی ادا کرو۔ مےٚ گٔے عقل حیران، مےٚ اوس اوترٕ اکھ عزیزا پنُن دپان، دوٚپُن، نہ حظ، یہِ تقلید کیٛاہ گوٚو؟ زیادٕ دِمے نہٕ بہٕ دٔلیٖل تقلید کینٛہہ، اَکٲے دٔلیٖل دِمے۔ مےٚ ووٚن حضوٗرن کِتھ پٲٹھۍ پٔر نماز، حدیث تہِ تھاو یک طرف، قرآن تہِ تھاو، سورُے تھاو یک طرف، قرآن مجید تہِ سۭتۍ دِ مےٚ ثٲبت کٔرِتھ نبی کریٖمن کِتھ پٲٹھۍ پٔر نماز۔ ما سوى القرآن، یہِ کینٛژھا چھُ، سُہ تھاو یک طرف۔ قرآن مجید بغٲر یہِ کینٛژھا چھُ۔ وُنِس تام یِم کِتاب لیکھنہٕ آیہِ بخاری شریف پٮ۪ٹھٕ، تِم سارے تھاو یک طرف۔ مےٚ ووٚن نبی صٲبن یہِ۔ دوٚپُن، تہِ کیٛاہ مطلب گوٚو؟ مےٚ دوٚپُس، بس یہی میں نے بتایا، تقلید اسی کا نام ہے۔ نبی نے نماز پڑھی، صحابہ نے دیکھی، صحابہ نے پڑھی، تابعین نے دیکھی، تابعین نے پڑھی، تبع تابعین نے دیکھی، اولیاء اللہ نے پڑھی، ہم نے دیکھی۔ ہم نے مصطفیٰ تھوڑی یہاں آئے تو یہاں نماز دکھائے۔ ہم نے مصطفیٰ کو دیکھ کے نماز نہیں پڑھی، ہمارے بزرگوں نے اولیاء کو دیکھ کے نماز پڑھی۔ جیسے اولیاء اللہ نے رکوع کیا، ویسے بزرگوں نے رکوع کر لیا، اور انہوں نے آگے ایسے ہی سکھایا۔ اسی کا نام تقلید ہے۔ اچھا، توجہ مےٚ کُن، خیال چھا مےٚ کُن؟ اے میانیو عزیزو، میانیو بزرگو، بس قرآن مجید دپان، اقیموا الصلاۃ، نماز کٔرِو قٲیِم، وآتوا الزکاۃ، ہاں ربا زکوٰۃ ہے دِمو، دِمو کیٛاہ؟ رب العالمین دپان، مصطفیٰ سے پوچھ لیجیے۔ اے پروردگار عالمین، حج بیت اللہ کرو، کرو کِتھ پٲٹھۍ؟ دپان، مصطفیٰ سے پوچھ لیجیے، جیسے مصطفیٰ نے کیا ایسے حج کرو، روزہ رکھو، اے ربا روزہ تھاو، کِتھ پٲٹھۍ تھاو؟ دپان، مصطفیٰ کو دیکھ کے روزہ رکھ لیجیے گا۔ قرآن شریف کا تمہیں تعارف چاہیے، قرآن کے احکام کا تمہیں تعارف چاہیے، تو مصطفیٰ کو دیکھ کے حاصل ہو سکتا ہے۔ ییٚلہِ تُہۍ اے ٹو زیڈ مسائل وٕچھِو، یہِ کینٛژھا تۄہہِ ضروٗرت چھُ، یہ قرآن سے تمہیں نہیں ملے گا۔ تۄہہِ چھا توجہ مےٚ کُن؟ یہ قرآن سے تمہیں نہیں ملے گا۔ یہ جب ملے گا تو مصطفیٰ کی بارگاہ سے ملے گا۔ اللہ اللہ، میانیو عزیزو، میانیو بزرگو، سنتے جائیے تو دیکھتے جائیے۔ قرآن مجید نبی کریم سُنٛد تعارف دِوان۔ مےٚ ونیٛاو گۄڈے، ترٛیش کِتھ پٲٹھۍ چیٚیِو، یہِ چھُنہٕ قرآنس کُنے، بتہٕ کِتھ پٲٹھۍ کھیٚیِو، یہِ چھُنہٕ قرآنن کُنے دیُتمُت، یہِ روزٕ کِتھ پٲٹھۍ تھٲیِو، یہِ چھُنہٕ قرآنن کُنے دیُتمُت۔ نَے نَے مسلمانو، آ بوٗزِو، یہِ سٲرٕے سیٖرت گٔے نبی کریم سٕنٛدٮ۪ن ادہن پیوٚو ناو سیٖرت رسول کریم۔ حدیث پٔرۍ، سیرت نبی تہِ ہیٚچھ۔ بزرگانِ دین ہٕنٛدۍ اقوال پٔرۍ، سیرت نبی ہیٚچھ۔ تۄہہِ چھا توجہ مےٚ کُن؟ علماء کرامن ہٕنٛدۍ اقوال ہیٚچھ پٔرۍ، سیرت نبی ہیٚچھ۔ تۄہہِ توٚروا کتھ فکرِ؟ الغرض یہِ اوسُم ضمناً عرض کرُن، ییٚلہِ وۄنۍ نبی کریم سُنٛد تعارف چھُ ضروٗرت، ییٚلہِ وۄنۍ حضوٗرن تعارُف چھُ ضروٗرت، یہ نبی ہے کیا، اس کی عظمت ہے کیا، اس کی شان ہے کیا، اس کا علم ہے کیا، اس کی حیاتی ہے کیا، اس کا نور ہے کیا، ان کی رحمت ہے کیا، ان کا کمال ہے کیا، تو رب دپان بس قرآن کو پڑھ کے مصطفیٰ کو پہچان لیجیے گا۔ تُہۍ مہٕ گٔژھِو دٔچھُن کھووُر کُنُے کینٛہہ، متہٕ پھیٖرتو عٲلمن پتہٕ، یِم نہٕ تۄہہِ سیٚدِ وتہِ کُن نِنو کینٛہہ۔ تۄہہِ کیٛاہ ضروٗرت؟ بس، بس، تۄہہِ چھُ قرآن ضروٗری۔ قرآن کو پڑھ کے مصطفیٰ کو پڑھ لیجیے۔ وۄنۍ تہِ چھُ سوال۔ وۄنۍ دوٚپ سیوٚدُے خۄدایَن، دوٚپُن، اکھ چیٖز چھُ احتیاط کرُن۔ يضل به كثيرا ويهدي به كثيرا۔ کچھ سمجھ کے جائیے، کچھ سیکھ کے جائیے۔ ہم یہی کوشش کرتے ہیں کہ ہم وہ بات بولیں جس سے تمہیں کوئی فائدہ ہو۔ درود خوانی، نعت خوانی چھِ أسۍ دۄہے کران انشاءاللہ۔ لیکن اَسہِ نا چیٖزن دعوت دِنۍ، یوٚتھس اَنٕنۍ، أسۍ چھِ یِہے کوٗشِش کران۔ کوئی نہ کوئی بات آپ سیکھ کے جائیں انشاءاللہ۔ یاد رکھیں گے، ہمارے لیے ذریعہ نجات بن جائے گی انشاءاللہ رحمان۔ اے میانیو عزیزو، میانیو بزرگو، مسلمانو، قرآن مجید ہیٚچھناوان سورُے دپان، اگر نبی صٲبٕنۍ رحمت چھو وٕچھِنۍ، یہِ کَمہِ منٛز ژھٲنٛڈِو؟ ؤنِو حض سٲری، کَمہِ منٛز ژھٲنٛڈِو؟ لیکن زمانہ گوٚو پکان، زمانہ گوٚو پکان، دہر گوٚو گُزران، علمٕچ گٔے کمی، لُکن روٗد نہٕ علمس کُن رُجحانٕے، قرآن مجید کٮ۪ن تعلیٖماتن سۭتۍ روٗد نہٕ لُکن رُجحانٕے۔ اوے ووٚن قرآن مجیدس برونٛٹھٕے، يضل به كثيرا ويهدي به كثيرا۔ امہِ قرآن سۭتۍ ہیٚکِو گمراہ تہِ گٔژھِتھ، امہِ سۭتۍ چھُ ہدایت تہِ میلان۔ امہِ قرآن سۭتۍ ہیٚکن کینٛہہ گمراہ تہِ گٔژھِتھ، امہِ سۭتۍ چھُ کینٛژن ہدایت تہِ۔ اوے موٗجوٗب ووٚن قرآن مجیدن گۄڈٕنِکسٕے سورہ شریفس منٛز، اهدنا الصراط المستقيم۔ توجہ چھا مےٚ کُن؟ اهدنا الصراط المستقيم۔ گۄڈٕنیتھٕے آو، یتھ ژھٕنزیو وارٕ۔ صراط الذين أنعمت عليهم۔ خدایا، اسہِ پکناو صراط مستقیم۔ ؤنِو سٲری، اسہِ پکناو صراط مستقیم، سیٚدِ وتہِ پکناو۔ یہِ سیٚز وتھ چھِ کۄس؟ خداین تھوٚو اوے یہِ گۄڈے بیان کٔرِتھ، تاکہ آگے جو پڑھنے والے ہوں گے، اسی آیت کو دیکھ کے پڑھیں گے انشاءاللہ۔ خدایا، کۄس چھے وتھ؟ چھو دپان، صراط الذين أنعمت عليهم۔ مےٚ گٔے عقل حیران، مےٚ دوٚپ، خدایا، ژٕ دِ وۄنۍ یہِ، اهدنا الصراط المستقيم، سیٚز وتھ، سیٚدِ وتہِ پکناو پروردگارا، ژٕ دِ وۄنۍ یہِ صراط القرآن۔ قرآن چھُ وتھ۔ یہِ چھِنا سیٚز وتھ؟ تُہۍ ؤنِو سٲری۔ یہِ چھِنا سیٚز وتھ؟ ژٕ دِ وۄنۍ یہِ صراط الاسلام۔ صراط، ما ووٚنُن؟ یا ؤنۍ زِ صراط القرآن والحديث۔ کچھ نہیں بولا۔ ہاں خدا، اگر قرآنٕچ وتھ چھِ صراط مستقیم، اگر حدیثٕچ وتھ چھِ صراط مستقیم، اگر اسلامٕچ وتھ چھِ، یِم ترٛیٚیو منٛز کیٛازِ اوٚنُتھ نہٕ کانٛہہ چیٖزا؟ دپان، تم قرآن کو نہ سمجھ پاؤ گے، تم حدیث کو نہ سمجھ پاؤ گے، تم اسلام کو کیا سمجھ پاؤ گے؟ آ ربا، تیٚلہِ کیٛاہ؟ دپان، صراط الذين أنعمت عليهم۔ تم کسی کے پیچھے چلنا۔ ارے، تم قرآن کے پیچھے کیا چل پاؤ گے؟ تم حدیث کے پیچھے کیا چل پاؤ گے؟ حدیث نہ جانے کتنے اقسام ہے، کتنے حدیث ہے، چار مسلک بن چکے ہیں، کس کے پیچھے چلو گے؟ بس اے کشمیریو، تمہارے لیے بہت کچھ اچھی دعوت ہے۔ صراط الذين أنعمت عليهم۔ رب دپان، تُہۍ پٔکِو تِہنٛزِ وتہِ پٮ۪ٹھ، یِمن مےٚ انعام عطا کوٚر۔ ما کوٚرُن قرآنس عطا؟ تُہۍ ؤنِو سٲری، انعام ما کوٚرُن قرآنس عطا؟ انعام ما کوٚرُن حدیثن عطا؟ انعام ما کوٚرُن اسلامس عطا؟ انعام کوٚرُن شاہ جیلانس عطا۔ انعام کوٚرُن محبوب العالمس عطا۔ انعام کوٚرُن اولیاء کرامن عطا۔ انعام کوٚرُن صالحین عظامن عطا۔ انعام کوٚرُن علماء ربانیین عطا۔ رب دپان، اگر تۄہہِ قرآن سمجھُن چھُ، تو اولیاء اللہ کا دامن پکڑ کے قرآن پڑھو۔ اوے تھوٚوُن گۄڈے یہِ آیت، تاکہِ بہٕ تہِ گوٚژھ نہٕ کانٛہہ پانے سمجھنٕچ کوٗشِش کرُن۔ بہٕ تہِ گوٚژھ نہٕ کانٛہہ پانے تحقیق کرنٕچ کوٗشش کرُن۔ گۄڈے تھٲونکھ ہٲیِتھ، دوٚپُن، اگر نہٕ پانہٕ سمجھِو کینٛہہ، اگر پانہٕ خلجان گژھِوٕ، اگر پانہٕ پریشٲنی گژھِوٕ، اگر نہٕ تُہۍ مجدد بٔنِو، اگر نہٕ تُہۍ محقق بٔنِو، تو تمہارے لیے صراط الذین انعمت علیہم، انعام یافتہ لوگ ہی کافی ہے، ان کو لیجیے، بس وہی قرآن کا، اسلام کا، حدیث کا راستہ ہے۔ ہمنشین باخدا۔ مولانا صاحب، ہر کی خواہد ہمنشین باخدا، وہ نشینم در حضور اولیاء، وہ نشینم در حضور اولیاء۔ دپان اگر تۄہہِ رۄبہٕ سُنٛد ملاقات چھُ ضروٗرت، اگر خۄدا صٲبس نِش بیٚہنُک چھُو شوق، یہِ ما سٲری، اگر خۄدا صٲبس نِش بیٚہنُک چھُو شوق، تیٚلہِ مہ گٔژھِو دٔچھُن کھووُر کینٛہہ، تیٚلہِ بِہِو پارا دوستہِ خۄداین نِش، یِمے کرناونو ملاقات پننِس خۄدایس سۭتۍ۔ یِمو چھُ خۄدا سوٚرمُت۔ شاباش۔ اَسہِ چھُ خۄدا پوٚرمُت۔ خۄدا چھُ۔ اَسہِ چھُ خۄدا پوٚرمُت۔ خۄدا چھُ۔ کائنات چھُ چلاوان۔ آسمان زمینُک نظام چھُ چلاوان۔ رزق چھُ زمین منٛز کھاران۔ اَسہِ چھُ خۄدا پوٚرمُت، لیکن یِمو چھُ خۄدا سوٚرمُت۔ پرُن گوٚو اکھ، سرُن چھِ بدل کتھا۔ پرُن گوٚو یی، میٲنِس نوجوانس چھِ پَیی کائنات چھُ پروردگار چلاوان۔ پرُن گوٚو یی، میٲنِس نوجوانس چھِ پَیی ماران تہٕ زِندٕ چھُ کران۔ پرُن گوٚو یی، میٲنِس نوجوانس چھِ پتہ، میٲنِس نوجوانس چھِ پتہ، ییٚمِس گاڑِ یُس جنم دِوان چھُ، یہِ تہِ چھُ اللہ تعالیٰ۔ أمِس گاڑِ یُس أمِس سمندرس منٛز یہِ بچہِ چلان، أمِس یہِ پکُن ہیٚچھناوُن، یہِ تہِ چھُ پروردگار سٕنٛزٕے قۄدرت۔ لیکن پریکٹیکلٕچ ضروٗرت، یہِ سرُن، یہ ہماری مجال نہیں ہے۔ یہِ دپان مولانا، دپان اگر تۄہہِ سرنٕچ کٲم چھِ کرٕنۍ، تو ولی اللہ کا دامن پکڑنا ہے۔ اگر تۄہہِ قرآنس پریکٹیکل چھُ کرُن، اگر تۄہہِ قرآنس عملی جامہٕ چھُ لاگُن، واہ، چٲنۍ کٲم چھِ یِژٕے، اقیموا الصلاۃ، نماز کر قٲیِم، نماز کر سا قٲیِم۔ نبی صٲبن کٔر ییٚمہِ آیہِ، ہم نے نماز قائم کی، مگر ژٕ کٔمِس برونٛٹھ کنہِ چھُکھ کھڑا گژھان؟ یہ نہ تمہیں پتا نہ مجھے پتا، کوئی پوچھے، کوئی پوچھے تو جنید بغدادی سے پوچھے۔ عرض چھُس کران، بہٕ کرٕ کوٗشِش انشاءاللہ قرآن کے ذریعے انٹروڈکشن رسول کریم چھُ، لیکن قرآن سمجھو تُہنٛدِ ذریعے، وہی میں پہلے بیان کر رہا ہوں۔ قرآن سمجھنٕچ کوٗشِش چھنہٕ پانہٕ کرٕنۍ کینٛہہ۔ قرآن یِمو سمجھ، قرآن یِمو پوٚر، قرآن یِمو سوٚر۔ رب دپان، بس ان کا راستہ تم پکڑو گے تو قرآن سمجھ میں آ جائے گا۔ نتہٕ چھِ کتھ یہِ، تُہۍ لٲگِو پانہٕ یتھ معنی ژارٕنۍ، أڑۍ ژارنس یہِ معنی، أڑۍ ژارنس ہُہ معنی، نہ آسہِ یہِ معنی ہۄتھ سۭتۍ رلان، نہ آسہِ یہِ معنی یتھ سۭتۍ رلان۔ بس تۄہہِ چھُ کٲفی دوستانہِ خۄداین ہٕنٛز وتھ وٕچھِنۍ۔ انہوں نے جو سمجھا، ہم بھی وہی سمجھ لیں گے۔ توجہ چھا مےٚ کُن؟ اے میانہِ عزیزو، جنید بغدادی سُنٛد ہیٚژام عرض کرُن ضمناً، یہِ کرٕ بہٕ بیان، دل جھوم جائیں گے۔ فرماوان گنج بخش رحمت اللہ علیہ۔ کُس؟ داتا گنج بخش رحمت اللہ علیہ۔ یِہوٚے لیکھان کشف المحجوبس۔ کتھ اندر لیکھان؟ تھٲیِو یاد، کتھ اندر؟ گنج بخش رحمت اللہ علیہ۔ یہِ چھُ سُے گنج بخش، ییٚمِس متعلق خواجہ معین الدین چشتی رحمت اللہ علیہ فرماوان، ییٚلہِ مدینہ شریف پٮ۪ٹھ آرڈر میلیو خواجہ صٲبس ہندوستان یِنُک، کوٚت یِنُک؟ یہِ آو خواجہ صٲبنہِ روضہ شریف کِنی، پاکستان مٔنٛزۍ آو خواجہ داتا گنج بخش رحمت اللہ علیہ سٕنٛدِ روضہ شریف کِنۍ، قبرِ شریف کِنۍ۔ اتہِ میلیوس آرڈر، اتہِ کر سا چِلہٕ۔ پننِس پیٖر سُنٛد، مُرشِد سُنٛد آرڈر، اتہِ کٔرِو اکھ چِلہٕ کٔرِو۔ ییٚلہِ چِلہٕ کوٚرُن، آہا، 40 دۄہن عباداتن منٛز محو روٗزِتھ ژٔجِس کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، گنج بخش فیض عالم مظہر نور خدا۔ دوٚپُن، نہ، اوے، اتھ چھِ سرنٕچ ضروٗرت، اتھ چھِ پریکٹیکلٕچ ضروٗرت۔ ژٕ تہٕ بہٕ گٔے محبوب العالم سٕنٛدِس دربار اندر، کٔر سلام، ژٕ تہٕ بہٕ گٔے علمدار سٕنٛدِ قبرِ شریٖفس پٮ۪ٹھ، کٔر سلام آے۔ بیٛاکھ چھُس یپٲرۍ دپان، اورٕ کیٛاہ کرُن؟ اکھا ونان گژھا، یُس گژھن وول چھُ، سُہ تہِ گژھان کرُن سلامہ۔ آہا، رُت تعمیٖرا چھُس۔ آہا، کیٛاہ رُت تعمیٖرا بنومُت۔ وۄتھ کیٛاہ کٲریٖگریا۔ أسۍ چھِ گژھان وٕچھِنۍ، کٔر سلام۔ بیٛاکھ چھُ یپٲرۍ لوٚگمُت بدل چیٖزس پتہٕ، ہیو اورٕ مہ گژھٕے، ہیو اَتہِ کیٛاہ چھُ، یورٕ کیٛاہ کرنہِ گژھکھ۔ لیکن رب دپان، مت کر دوٚیمہِ لڑایہِ جھگڑٕ۔ وٕچھتو محبوب عالمن کیٛاہ کوٚر۔ بابا داؤدی خاکی فرماوان، ورد المریدینس اندر فرماوان، ییٚلہِ میون پیٖر محبوب العالم اوس علمدار سٕنٛزِ قبرِ ہٕنٛز زیارت کرنہِ گژھان چرارِ شریف، ییٚلہِ چرارِ شریف اوس واتان، واللہ پننیو چشمو چھُم وٕچھمُت محبوب العالم روضہ شریفس پٮ۪ٹھ آسان، علمدار سٕنٛدِ قبرِ شریفس پٮ۪ٹھ، بہٕ اوسُس پتہٕ کنہِ آسان، ادبہٕ سان اتھٕ دٲرِتھ، پننیو کنو چھُم بوٗزمُت محبوب العالم علمدارس سۭتۍ کلام کران، سُہ تورٕ کران، یورٕ کران۔ اتھ چھِ ونان سرُن۔ اتھ چھِ ونان پریکٹیکل۔ تۄہہِ چھا مےٚ کُن توجہ؟ أسۍ روٗدۍ ییٚتہِ فتنن منٛزٕے، اکھ دپان گٔژھِو تہٕ بیٛاکھ دپان۔ خیال چھا مےٚ؟ اکھ دپان گٔژھِو تہٕ بیٛاکھ دپان۔ وۄنۍ یِم گٔے، تِمن تہِ نہٕ پوٗرٕ یقیٖنٕے اَتہِ کیٛاہ چھُ۔ یِم دوٗرٕے چھِ، تِم چھِ دوٗرٕے۔ تِم چھِ، لیکن یِمن فیض حٲصِل کرُن چھُ، وہ لے رہے ہیں۔ نہ چھِ تِم ہُکنُے وٕچھان، تۄہہِ چھا مےٚ کُن توجہ؟ نہ چھِ تِم نکارسٕے وٕچھان، نہ چھِ تِم اقرارسٕے وٕچھان، تِم وٕچھان اَسہِ کوٗتاہ فیض میلہِ اَتہِ۔ شاہ جیلان، پیٖرِ پیٖران شیخ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ ییٚلہِ طالب علم اوس نا، پران اوس، اَتہِ بوٗزُکھ بغدادس منٛز چھُ کتہِ تام موٚتا بِہِتھ، درویشا بِہِتھ۔ أمِس ٲسۍ شاید بیٚیہِ کلاس فیلو جوڑا، یِمو دوٚپ، أسۍ تہِ گژھو۔ درویشا بِہِتھ۔ أمِس ٲسۍ شاید بیٚیہِ کلاس فیلو جوڑا، یِمو دوٚپ، أسۍ تہِ گژھو۔ أکۍ دۄہ دوٚپُن، بہٕ کرٕ تِم سوال، یِمن نہٕ جوابٕے نیرٮ۪س۔ بیٚیہِ دۄہ دوٚپُن، ہیو نادانو۔ گۄڈٕنِکِس أکِس دوٚپُن، یاد تھاو، بے ایمان مرکھ۔ ژےٚ چھے نا پَیی، ژےٚ کِتھ سۭتۍ کٔرٕتھ گُستٲخی؟ ژٕ چھُکھ دَپان، بہٕ کَرے تِم سوال، یِم نہٕ مےٚ نیرنٕے۔ یاد تھاو، بے ایمان مرکھ۔ دوٚیمِس دوٚپُن، کَنَن تام گژھی دُنیا مٲلۍ، پَتہٕ بَچَکھ۔ رفاقت بَنی، ایمان بَنی۔ شاہ جیلان روٚٹُن نالہٕ مَتہِ۔ دوٚپنَس، ہیا ژٕے ہا چھُکھ سُے پیٖر، یُس بغداد چہِ جامع منٛز ممبرس پٮ۪ٹھ کھٔسِتھ اعلان کرِ، قدمی هذه على رقبة كل ولي الله۔ دوٚپنَس، ژٕے ہا کرکھ اعلان، میون قدمِ مبارک چھُ کائنات کٮ۪ن ؤلین گردنن پٮ۪ٹھ گٔنِتھ۔ فیض رٹن وٲلۍ نہ چھِ ہُکنُے سنان تہٕ نہ چھِ یُکنُے سنان، نہ چھِ اقرارسٕے وٕچھان، نہ چھِ انکارسٕے وٕچھان، بس تِمن ہٕنٛز نظر چھِ آسان، مجھے کتنا ملنے والا ہے۔ کینٛہہ چھا سمجھ یِوان؟ شاہ ولی اللہ محدث دہلوی رضا صٲبٕنۍ کتھ کرہو، دپن یہِ گوٚو بریلوی مسلک۔ لیکن أسۍ کرو رضا صٲبس برونٛٹھ 400 ؤری کتھ، تاکہ رضا صاحب کے مسلک اور مذہب اور مشن کی تائید ہو جائے کہ جو رضا کا عقیدہ وہ رضا سے نہیں ہے، وہ اس سے بہت پہلے کا عقیدہ ہے۔ انفاس العارفینس اندر لیکھان۔ کتھ اندر؟ بولیے۔ انفاس، شاہ ولی اللہ محدث دہلوی چھُ سُہ محدث ییٚمِس پٮ۪ٹھ تمام مکتبہ فکر متفق چھُ۔ أمِس چھِ سٲری ونان، یہِ چھُ سونُے عٲلِم۔ تُہۍ کٔرِو پانے خیال، یہِ کیُتھ چھُ۔ سٲری مکتبہ فکر دپان، نہ سا، یہِ چھُ، یُس تہِ چھُ، چاہے کانٛہہ دیوبندی چھا، بدل کینٛہہ چھا، کیٛاہ چھا، پرٛٮ۪تھ کانٛہہ دپان، یہِ چھُ سونُے۔ لیکن یہِ انفاس العارفینس اندر لیکھان، شاہ ولی اللہ دہلوی رحمۃ اللہ علیہ پننِس مٲلِس نِش بوزان، شاہ عبدالرحیم صٲب چھُس فرماوان، میانہِ گوٚبرا، شاہ عبدالعزیز صٲب چھُس فرماوان، میانہِ گوٚبرا، بوز کیٛاہ دلیل گٔے، مےٚ نا اوس اولادٕے بنان۔ مےٚ اوس نہٕ بچے بنان۔ ہاں۔ أتھۍ فکرِ منٛز حظ اوسُس بہٕ اَکہِ دۄہ خواجہ بختیاری کاکی سٕنٛدِس روضس پٮ۪ٹھ۔ یُس مُریٖدِ خاص اوس کٔمِس؟ خواجہ معین الدین چشتیَس۔ خلیفہ خاص کٔمِس اوس؟ خواجہ اجمیری رحمۃ اللہ علیہ۔ دوٚپنس، بہٕ ہا گوس أمسٕے روضس پٮ۪ٹھ، دِلس منٛز چھُم یی خیال، مےٚ چھُنہٕ اولادٕے بنان، مےٚ چھُنہٕ بچے بنان، أتھۍ پریشٲنی منٛز چھُس۔ یی سونٛچان سونٛچان گوس خواجہ بختیاری کاکی صٲبنِس روضہ شریفس پٮ۪ٹھ، آستانس پٮ۪ٹھ گوس۔ آستانٕچ دلیل فرق۔ شاہ ولی اللہ محدث دہلوی سُنٛد باب فرماوان، بہٕ گوس کٔمِس آستانس؟ خواجہ بختیار، یاد تھٲیِو سٲری، خواجہ بختیار کاکی سٕنٛدِس آستانس۔ یِمن ہٕنٛدۍ ناو تھٲیتو یاد۔ نوجوانن اگر وۄنۍ ناو پرٛژھ نا، ہُہ یِم کالچس آسان چھِ یِمن کھٔتمٕتۍ ٹی وی ین۔ ہیٚنٛدۍ، انگریز، نصرٲنۍ، یہوٗدۍ، ٹِپ آف ٹنگ آسن نا، ساسن ہٕنٛدۍ ناو یاد۔ ییٚلہِ دَپکھ اولیاء کرامن ہٕنٛدۍ ناو تھٲیتو یاد، کُس چھُنہٕ یاد؟ نتیٖجہٕ درٛاو، أسۍ گٔے دُنیاہَس نزدیٖک، دیٖن نِش ہیٚتِنۍ أسۍ دوٗر گژھٕنۍ۔ أسۍ چھِ دَپان دُنیٲوی ترقی، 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 ترقی ناو دِتھ ژھُنُکھ یہِ نوجوان وِروٕنۍ نایہِ۔ نہ ادھر کا رکھا گیا، نہ ادھر کا رکھا گیا۔ أمِس دِتُکھ ترقی ہُنٛد ذہن۔ ژٕ ہسا بنکھ ڈاکٹر، انجینئر، آز چھُ ماڈرن دور، آز چھُ ساینسی دور، آز پزِ نہٕ ژھۄپہٕ کٔرِتھ بِہُن مُسلمانن کینٛہہ۔ دیُتہَس یِہوٚے ذہن، یوٚتام أمۍ اسلام نِش رژھا رژھا، رژھا رژھا، رژھا رژھا نیوٗکھ نٮ۪بر کٔڑِتھ۔ ؤلین ہٕنٛدۍ ناو مٔشرٲیہَس، انبیاہن ہٕنٛدۍ ناو مٔشرٲیہَس، سیرت انبیا مٔشرٲیہَس، سیرت اولیاء کٔڑہَس نٮ۪بر، سیرت ہیٚنٛدٮ۪ن ہٕنٛز سیرت، انگریزن ہٕنٛز سیرت، یِم ناولہٕ بنٲوۍ، یِمو سۭتۍ أمِس ایٖمانس تہِ دارٕ دارٕ ہیوٚتُن گژھُن۔ اے نوجوانو، یہ ترقی ہُنٛد ناو دِتھ، یہ ماڈرن زمانہ، یہ تمہیں ترقی کا نام دے کے اسلام سے دور کرنا چاہتا ہے۔ تۄہہِ ما چھو پتہ، أسۍ چھِ ترقی کران؟ خدا کی قسم، یہ ترقی تمہیں آسمان تک لے جائے گی، لیکن ایسے گرائے گی، پھر کوئی اٹھانے والا نہیں ہوگا۔ ژٕ ما چھُکھ سمجھان، اے ترقی؟ ارے، تمہاری ترقی دین میں ہونی چاہیے، تمہاری ترقی اسلام میں ہونی چاہیے، تمہاری ترقی سب سے پہلے عشق رسول میں ہونی چاہیے، تمہاری ترقی، ارے، سیرت مصطفیٰ میں ہونی چاہیے۔ نوجوان دوستو اور میانیو نوجوان بیٚنیو، اگر تِمن تام یہِ آواز واتان چھِ، بہٕ چھُس یژھان تِمن تام یہِ پیغام واتناوُن۔ خبردار، ہندو کبھی تمہارا دوست نہیں بن سکتا۔ یہودی تمہارا کبھی دوست نہیں بن سکتا، نصرانی تمہارا کبھی دوست نہیں بن سکتا، یہ انگریز، یہ عیسائی تمہارا کبھی دوست نہیں بن سکتا ہے۔ دوست بن کے تمہیں دین سے دور کر رہا ہے۔ لیکن بدقسمتی سٲنۍ نوجوان چھِ خوشی سان نالہٕ موٚت ترقی کران۔ میں تمہیں یہ نہیں کہتا کہ تم غریب جھونپڑی میں زندگی گزارو، میں یہ کہنے نہیں آیا۔ میں تمہیں یہ کہنے نہیں آیا ہوں تم گندے کپڑے پہن کے گپوں اور غاروں میں چلے جاؤ۔ نہیں، مسلمان ترقی یافتہ ہونا چاہیے، مسلمان سب سے بڑا ہونا چاہیے، مسلمان دولت مند ہونا چاہیے، مسلمان سائنسداں ہونا چاہیے، مسلمان ڈاکٹر انجینئر بننا چاہیے، مسلمان پائلٹ بننا چاہیے، مسلمان ہر میدان میں آگے جانا چاہیے، لیکن بعد میں پہلے عشق رسول میں آگے جانا چاہیے۔ تم آگے جاؤ گے، ہمیں تمہارے ساتھ کوئی نفرت نہیں۔ کوئی میرا دوست بڑے سے بڑا ڈاکٹر بنے، مجھے خوشی ہے قسم خدا کی۔ ہم نام سنتے ہیں کہ فلانی مسلمان سائنسدان تھا، ہمیں خوشی ہو رہی ہے، لیکن وہ ایسے سائنسدان تھے جو مصطفیٰ سے سائنس سیکھ کے۔ اگر میون نوجوان سائنسدان بنہِ نا، یہ مصطفیٰ کی سنتوں کا ریسرچ کرے گا اور دنیا کو دکھائے گا، تم سائنس آج دکھاتے ہو، میرے محبوب نے 1400 سال پہلے سائنس دیا۔ اس کے لیے سائنس پڑھو، اس کے لیے تم سائنسدان بنو، تمہارا سائنس پڑھنا بھی عبادت بن جائے گا۔ اے میانیو عزیزو، خواجہ بختیاری رحمت اللہ علیہ سٕنٛز بارگاہ منٛز کُس گوٚو؟ شاہ ولی اللہ دہلوی صٲبُن بابا صٲب۔ یہِ لیکھن انفاس العارفین۔ فرماوان، دوٚپنس، میانہِ گوٚبرا شاہ ولی اللہ، مےٚ اوس نہٕ اولادٕے بنان۔ مےٚ اوس نہٕ۔ بہٕ اوسُس أتھۍ پریشٲنی منٛز، ییٚلہِ خواجہ صٲبنہِ روضس پٮ۪ٹھ گوس، قبرِ شریٖفس پٮ۪ٹھ گوس، أتھۍ پریشٲنی منٛز چھُس، أچھ چھُس ہاران، خوٗن چھُس ہاران، واے پریشٲنی چھم، نظر پیٚیَم۔ بہٕ گوس حیران، مےٚ دوٚپ، یہِ چھا مے باسان کِنہٕ حقیٖقت؟ اما کیٛاہ باسیو؟ خواجہ بختیاری کاکین مٕژرٲو قبر، یہ قبر سے باہر نکلا۔ ایک ہوا پڑھنا، ایک ہوا پریکٹیکل کرنا۔ فرماوان، مےٚ وٕچھ پننیو چشمو خواجہ بختیاری کاکی کیٛاہ نیران۔ قبرِ شریف منٛز ییٚلہِ نٮ۪بر نیران، مےٚ رٔٹن نالہٕ مَتہِ، ییٚلہِ نالہٕ مَتہِ روٚٹنس، اتی فرمونم، ہیو خواجہ صٲب، ہیو شاہ عبدالعزیز صٲب، ژٕ کیٛازِ غمگیٖن، تمہیں بیٹا ملنے والا ہے۔ نعرہ تکبیر! نعرہ رسالت! نعرہ رسالت! آج میرا نوجوان مصطفیٰ کے علم غیب کے لیے دلیلیں ڈھونڈ رہا ہے، مصطفیٰ کی نگاہ نبوت کے لیے دلیلیں ڈھونڈ رہا۔ ارے محتاج کا جب یہ عالم ہے، مختار کا عالم کیا ہو؟ ہاں، مختار کا عالم۔ ہسا ؤنِو سٲری، چھُ کوٚرمُت مالکِ کُل ذاتِ پاک۔ عقیٖدٕ والیو عقیٖدٕ سان ؤنِو، مالکِ کُل کٔمۍ بنوو؟ لولہٕ ؤنِو سٲری۔ یہِ چھُ کیُتھ صاف توحیٖد، یہِ چھُ کیُتھ شوٚد توحیٖد۔ کانٛہہ مِکٕس نہٕ کینٛہہ۔ چھُ کوٚرمُت مالکِ کُل۔ لولہٕ ؤنِو سٲری، چھُ کوٚرمُت مالکِ کُل ذاتِ پاک۔ چھُ سورُے در ترازوی محمد۔ اللہ علیک یا رسول وسلم علیک یا۔ صدا کر اکبرس یُس چھُے کُشادٕ، صدا کر اکبرس یُس چھُے کُشادٕ، بنی دولت زِ بازوی محمد۔ اللہ صلی علیک یا رسول وسلم علیک یا حبیب۔ اے میانیو عزیزو، میانیو بزرگو، کیٛاہ فرماوان شاہ ولی اللہ سمن باب صٲب؟ دپان، مےٚ وُچھ پننیو چشمو خواجہ بختیاری کاکی قبرِ شریف منٛز۔ اَسہِ چھِ لٔجمٕتۍ لڑایہِ۔ موٗد مۄکلیو۔ مےٚ سۭتۍ مِل سٲنۍ کینٛہہ نوجوان تہِ لٔگۍ سونٛچنہِ۔ استغفر اللہ۔ ہے، ییٚتہِ ترٛوو، کوٚت گوٚو؟ اَتہِ کِتھ پٲٹھۍ بِہِتھ؟ کیٛاہ بِہِتھ؟ کِتھ پٲٹھۍ بِہِتھ؟ خیال چھا مےٚ؟ اے میانیو عزیزو، میانیو بزرگو، بس وٕنکیٚسُک نوجوان لوٚگ، ہُہ چھا کِنہٕ یہِ چھُ، ہُہ چھا کِنہٕ یہِ چھُ، لیکن کاش یِم پتھ کُن نظر ترٛاوِہن، سارے مسائل حل ہو جاتے، سارے فتنے حل ہو جاتے۔ اوے چھُ مولانا داؤدی تہِ ہر وِزِ ممبرس پٮ۪ٹھ دعویٰ کران، میانیو عزیزو، پلو لٲگِو دۄہے دۄہے نٔے، بوٗٹھ لٲگِو دۄہے دۄہے نٔے، دُنیا بدلٲیِو دۄہے دۄہے، بنگلہٕ بدلٲیِو دۄہے دۄہے، کارٕ بدلٲیِو دۄہے دۄہے، کھٮ۪ن چٮ۪ن بدلٲیِو دۄہے دۄہے، لیکن اسلام مت بدلٲیتو، اسلام تھٲیتو سُے یُس نبی کریمن دیُت، ییٚمِچ آبیٲری اولیاء کرامو کٔر۔ یُس أسۍ یتھ نٔیِس چھِنہ پتہٕ لاران، اسلام چھُ نوٚو کینٛہہ، تھٲیِو یاد، اسلام جو تھا وہی ہے اور وہی رہے گا۔ یتھ منٛز نہ چھُ نیا تہٕ نہ چھُ پرٛانیا۔ یہِ چھِ غلط فہمی سانٮ۪ن نوجوانن یِوان ترٛاونہٕ۔ ہے، تِم ہسا ٲسۍ ان پڑھ۔ اے نادان، بس یہی تمہاری ناکامی ہے۔ حضورو فرمو، اکھ دور واتہِ، نوجوان طبقن ہٕنٛز اکھ جماعتھا نیرِ، دپان آسن اسلافن بُربل، دپان آسن سانٮ۪ن اسلافن توٚگُے نہٕ۔ سمجھ لیجیے گا، وہی اصلی منافق ہوں گے۔ یِم پننٮ۪ن اسلافن ہُنٛد ترٛاون۔ ہیو میانہِ عزیزو، مےٚ دِیِو جواب، سُہ کیُتھ پایہِ بوٚڑا، ییٚمۍ محبوب العالمس نِش دیٖن روٚٹمُت آسہِ؟ سُہ کیُتھ پایہِ بوٚڑا، ییٚمۍ محبوب العالمہٕ سٕنٛدِس مُریٖدس نِش دیٖن روٚٹمُت آسہِ؟ ہیا یہِ رز کِژھ مضبوٗطا، یتھ رزِ بُنیاد ترٛاون وول آسہِ شاہ ہمدان، امیر کبیر میر سید علی ہمدانی۔ مےٚ حض وَنیو اَکہِ دۄہ أکِس جایہِ اوسُس بہٕ وعظ فرماوان، وعظ پٔرِتھ آو مےٚ پَنُن نوجوان اَکھ، دوٚپُن، "حضرت، اتحاد اکھ کَرٕ ہا۔" مےٚ دوٚپُس، "وۄنۍ کیٛاہ چھُ کَرُن؟" دوٚپُن، "اَکھ پلیٹ فارما گوٚو جماعت گژھُن تیار۔" مےٚ دوٚپُس، "واے خۄدایا، اَمی پلیٹ فارمَن کھیٚیہِ نا أسۍ، اَوَے چھِ أسۍ فِتنَن منٛز مُبتلا۔" دوٚپُن، "نہ حض، ییٚلہِ نہٕ پلیٹ فارم گژھِ، تیٚلہِ کَتہِ گژھِ جہاد؟" مےٚ دوٚپُس، "اتحاد ہو جائے گا، لیکن امیر کبیر سٕنٛدِس پلیٹ فارمَس۔" مےٚ دوٚپُس، یُس اَسہِ نٔے پلیٹ فارم بناونٕچ کوٗشِش چھِنا کران، یہی فتنوں کے جڑ ہے۔ نئے اتحاد اور نئے پلیٹ فارم بنانے کی کیا ضرورت ہے؟ وَلہٕ وٕچھو، امیر کبیرن یُس پلیٹ فارم دیُت، بہٕ ییٚتھس تتھ مُخٲلِف آسہٕ، قسم خدا کی میں سرنڈر کروں گا۔ ییٚتھس ژٕ تتھ مُخٲلِف آسکھ، کرکھا سرنڈر؟ دوٚپُن، وَلہٕ حض بیٚیہِ ساتہٕ کرو کتھ۔ ژےٚ ما چھُ اتحاد کرنُک غرض؟ ژےٚ ما چھُ متفق کرنُک غرض؟ تۄہہِ چھا مےٚ کُن توجہ؟ اے میانیو عزیزو، بس ہمیں اولیاء اللہ کا پلیٹ فارم بنا ہوا ہے۔ جو اتحاد کرنا چاہے، بس ان سے اتنا کہو، محبوب العالم کے پلیٹ فارم آ جاؤ۔ جو امیر کبیر کا پلیٹ فارم تھا نا، وہی میرے محبوب العالم کا تھا، وہی علمدار کشمیر کا تھا، وہی بابا داؤد خاکی کا تھا، وہی خواجہ مشکل کشا نقش بند کا تھا، وہی حضرت سلطان کشمیر کا تھا، وہی بابا ریشی کا تھا، وہی ہردے ریشی کا تھا، وہی سخی زین الدین ولی کا تھا، وہی سید جلال الدین بخاری کا تھا، وہی میر محمد ہمدانی کا تھا، وہی سید حسین سمنانی کا پلیٹ فارم تھا۔ شاہ ہمدانن دِژ اوراد۔ کیٛاہ دِژٕن؟ تُہۍ ؤنِو سٲری۔ کیٛاہ دِژٕن؟ آز چھُ نوجوان درٛامُت رُکاونہِ۔ نہ جانے کس وجہ سے رکانے کی کوشش کر رہا ہے۔ دستور السالکین زن لیکھان بابا داؤد خاکی رحمت اللہ علیہ۔ بابا داؤد دستور، دپان أسۍ ٲسۍ أکِس جایہِ مسجد منٛز بِہِتھ۔ محبوب العالم اوس پرناوان اوراد شریف، أسۍ ٲسۍ پران۔ ہاے ہاے۔ پران مسجد شریفس منٛز بجہر حلقہٕ کٔرِتھ۔ محبوب العالم وۄتھان تھوٚد، السلام علیکم۔ بیٚیہِ وۄتھان بیٚہان پتھر، السلام علیکم ورحمۃ اللہ۔ بیٚیہِ بیٚہان پتھر، بیٚیہِ پران، السلام علیکم ورحمۃ اللہ۔ أسۍ چھِ حیران، خدایا، أسۍ ہے اوراد پران، محبوب العالم کٕمن سلام کران؟ اور نٔنۍ کانٛہہ، أسۍ ٲسۍ سٲری اوراد پرنس منٛز مشغوٗل۔ ییٚلہِ اوراد شریف مۄکلو، درود و سلام مۄکلو، دعائے رِقاب مۄکلو، عرض کوٚر پیٖرس پننِس، پیٖرا، یِم سلام کٔمِس اوسُکھ ژٕ کران؟ دوٚپنکھ، میانیو گوٚبرو، تۄہہِ چھُنا معلوٗمٕے، علم میٲنِس پیٖرس امیر کبیرس چھنا یہِ 1400 ؤلیو وظیفہٕ دِژمٕژ اولیاء کرامو، یہِ وظیفہٕ دِژمٕژ اوراد فتحیہ۔ اہن حظ، ژٕ کٕمن اوسُکھ سلام کران؟ دوٚپُن، اکھ اکھ وظیفہٕ اوسُس پران، أکِس ولی سُنٛد روح اوسُم یِوان، تٔمۍ سٕے اوس۔ یہ ہے پریکٹیکل۔ أسۍ لٔگۍ پتہٕ ہُچھا کِنہٕ سانٮ۪ن نوجوانن گوٚو اسلافن ہُنٛد مٔشِتھ، سانٮ۪ن نوجوانن گوٚو بزرگانِ دیٖنن ہُنٛد مٔشِتھ۔ ان کو مت بھلاؤ، ان کو یاد رکھو، سارے مسائل حل ہو جائیں گے۔ توجہ چھا مےٚ کُن؟ لولہٕ پٔرِو سٲری، صلی اللہ علیہ وسلم علیک یا۔ شاہ ولی اللہ محدث دہلوی بابا صٲب فرماوان ٲسِم، دوٚپ مےٚ، میانہِ گوٚبرا، مےٚ اوس نہٕ بنان اولادٕے۔ خواجہ مختیار کاکٮ۪ن کیٛاہ دِژٕم؟ گوٚبرا، بیٹا ملنے والا، مگر مےٚ بیوٗٹھٕے نہٕ یہِ۔ یاد اگر شاہ ولی اللہ محدث دہلوی انفاس العارفینس اندر۔ مےٚ بیوٗٹھ نہٕ یہِ۔ خبر ناممکن کتھا چھِ مےٚ وۄنۍ اولاد بنُن، میں بہت بوڑھا ہو چکا۔ اب بیٹا مجھے کیسے مل پائے گا؟ لیکن یہِ کوٚر مےٚ دِلس منٛزٕے خیال، یہِ ووٚنُم نہٕ أمِس پیٖرس کینٛہہ۔ خواجہ اجمی، خواجہ مختیار کاکیس ووٚنُم نہٕ یہِ کینٛہہ۔ یہِ خیال کوٚرُم دِلس منٛزٕے، ظٲہرا چھُ میانہِ ذٔریعہٕ میانیو رشتہٕ دارو منٛز کٲنٛسہِ یہِ بشارت میلن واجِنۍ، کٲنٛسہِ ما آسہِ نیٚچوٗ میلن وول۔ دوٚپُن، مےٚ کوٚر وُنہِ دِلس منٛز یہِ خیالے یوت، خیالے یوت کوٚرُم۔ پیٖرن فرموو مےٚ تی، گوٚبرا نانا، یہِ خیال کڑُن نٮ۪بر، یہ بیٹا تم ہی کو ملنے والا ہے۔ توجہ چھا مےٚ کُن؟ سارنٕے ہا عرض اوس کران۔ خواجہ معین الدین چشتی رحمت اللہ علیہ کیٛاہ دوٚپُن؟ گنجِ بخش فیضِ عالم مظہرِ نورِ خدا۔ دیکھنے والی آنکھ تو ہو، کچھ دیکھ سکتا ہے۔ بصارت اور بصیرت، یہ دو چیزیں ہیں۔ کیا کیا؟ بولیے۔ بصارت ظاہری آنکھوں میں ہوتی ہے، بصیرت دل کی آنکھوں میں ہوتی ہے۔ بصارت کھو گئی لیکن بصیرت تو ابھی باقی ہے۔ اے میانے عزیزو، بس بس سنتے جاؤ، اگر دنیاوی آنکھوں کی روشنی نہ بھی رہے تو کوئی غم نہیں، لیکن دل کے آنکھوں کی روشنی برقرار ہے، یہی روشنی دین و دنیا کی کامیابی ہے۔ خواجہ اجمیری کیٛاہ فرماوان، ییٚلہِ 40 دۄہ کیٛاہ کوٚرُم؟ تَتہِ حظ، داتا گنج بخش، بیٚیہِ کٔرِو نا عرض، یِم تھٲیِو یاد۔ داتا گنج بخش رحمت اللہ علیہ کی بارگاہ میں، یہِ چھُ لیکھان کشف المحجوب لیکھن وٲلِس مُتعلق چھُس بہٕ داتا گنج بخش۔ أمِس مُتعلق چھُس وَنان وۄنۍ خواجہ اجمیری۔ دَپان ییٚلہِ 40 دۄہن چِلہٕ کوٚرُم، اَتہِ کُس فیضانا میلیو، اَتہِ کُس رحمتات نوٗرا میلیو، پَتہٕ ژٔجِم کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن گنج بخش چھُ بِہِتھ روضہ شریٖفَس منٛز، قبرِ شریٖفَس منٛز چھُ آرام فرما۔ دُنیٲیی أچھَن نِش چھُ پوٗشیٖدٕ، لیکن دُنیاہَس کیٛاہ تَرِ فِکرِ؟ یہ تو میں نے دیکھ لیا۔ اے خواجہ اجمیری، کیا دیکھ لیا؟ گنج بخش فیض عالم مظہر نورِ خدا۔ کا ناقصا را پیر کامل، کاملا را رہنما۔ یِمن گنج بخش چھُ قبرِ شریفس منٛز بِہِتھ عالمس فٲض بٲگراوان۔ یہِ چھُ مظہرِ نورِ خدا، یہِ چھُ خدا صٲبنہِ نوٗرُک اظہار۔ رب چھُ پننہِ نوٗرُک اظہار اَمے ذٔریعہٕ کران۔ پتہٕ کیٛاہ دپان؟ ناقصا را پیر کامل، کاملا را رہنما۔ یِم ناقص چھِ، تِمن چھُ پیٖر کُس؟ داتا گنج بخش۔ یِم کامل چھِ، تِمن تہِ چھُ رہبری کران داتا گنج بخش قبرِ شریفس منٛز بِہِتھ۔ دٔپِو، خواجہ صٲبس آسن گۄڈٕ کٔرمٕژ، اوے ووٚن أمۍ یہِ۔ خواجہ اجمیریس آسن گۄڈٕ کٔرمٕژ، فیض آسنس دیُتمُت 40 دۄہن، ادے دوٚپُن، گنج بخش فیض عالم مظہرِ نورِ خدا۔ الغرض داتا گنج بخش لیکھان کشف، بولیے، کشف المحجوب، تھٲیِو یاد۔ تصوفٕچ بہترین کتاب، لیکھن وول تھووا یاد کُس چھُس؟ داتا گنج بخش رحمت اللہ۔ ہاے ہاے۔ أتھۍ اندر لیکھان، دپان جنید بغدادی سُنٛد یژھان ناو عرض کرُن، دپان جنید بغدادی سقطی سُنٛد مرید۔ وٕچھ کۭتیاہ ناو، اگر تُہۍ یاد تھٲیِو نا، بخدا، ییٚلہِ نیکن ہٕنٛدۍ ناو دِلس منٛز روزن نا، یہ دل بھی نیک بن جائے گا انشاءاللہ۔ کچھ یاد بھی رکھو نا انشاءاللہ۔ بدقسمتی ہماری زبانوں پہ بھی وہی، ہمارے کانوں میں بھی بری عادت پڑ چکی ہے، ہمیں دیکھنے کی بری عادت پڑ چکی ہے، ہمیں بولنے کی بری عادت پڑ چکی ہے، تو شیطان بہت مضبوط ہو چکا ہے۔ رسول کریم صلی اللہ علیہ وسلم فرمو، بسم اللہ پڑھ کے شیطان کو کمزور کرو، بسم اللہ پڑھ کے شیطان کو کمزور کرو۔ اتی فرموک، دۄن شیطانن گوٚو ملاقات۔ دۄن، اکھ اوس ہٹہٕ کٹہٕ بہادر، بیٛاکھ اوس کمزور۔ یہِ ہٹہٕ کٹہٕ ووٚتھ، دوٚپُن، ہیو، مۄکلیومُت چھُکھ، ژٕ کٔمِس سۭتۍ چھُکھ حساب؟ ژےٚ کیٛاہ دٔلیٖل چھے گٔمٕژ؟ دوٚپنَس، ہیو، بہٕ کیٛاہ وَنے ژےٚ؟ بہٕ چھُس تٔمِس اِنسانَس سۭتۍ، یُس کینٛہہ چٮ۪وان تہٕ بسم اللہ، کھٮ۪وان تہٕ بسم اللہ۔ بہٕ چھُس کوٗشِش کران، بہٕ رلاوٕ ہا پنُن اَتھٕ، بہٕ تہِ کھٮ۪مہٕ ہا، لیکن ییٚلہِ یہِ بسم اللہ پران، مےٚ لگان لاکم، میں کچھ کھا نہیں سکتا ہوں۔ ییٚلہِ یہِ چٮ۪وان، بہٕ دَپان، بہٕ تہِ چٮ۪مہٕ ہا داما، لیکن یہ بسم اللہ الرحمن الرحیم پڑھ لیتا ہے، مےٚ گژھن اَتھے روٗزِتھ، بہٕ نہٕ ہٮ۪کان چٮ۪تھٕے کینٛہہ۔ ییٚلہِ یہِ غسل سرٛان کران، بہٕ دَپان، بہٕ تہِ ترٛاوٕ ہا سرٛان، بہٕ تہِ ترٛاوٕ ہا پانَس آب، مےٚ تہِ روزِ ہے پَنُن پان صاف، لیکن چھُکھ نا وٕچھان، مےٚ کۄس وٲرٲنی چھِ گٔمٕژ تَتھ سوٹَس؟ ہے، کیٛازِ؟ ییٚلہِ یہِ آب ترٛاوان پٮ۪ٹھ کَنۍ، یہِ پَران بسم اللہ الرحمن الرحیم۔ بہٕ دَپان، بہٕ لاگہٕ ہا پَلو وجوٗدَس، چھُکھ نا وٕچھان، مےٚ کیٛاہ حال سپدیومُت؟ یُتھُے یہِ پَلو لاگان، یہِ پَران بسم اللہ الرحمن الرحیم۔ وۄنۍ دَپان، بہٕ دِمہٕ ہا کَنَس کنٛگہٕ، کنٛگوٗ والہٕ ہا، تیٖل دِمہٕ ہا، لیکن یہِ ترٛاوان اَتھَس پٮ۪ٹھ تیٖل، بسم اللہ الرحمن الرحیم۔ یہِ تُلان کنٛگوٗ، بسم اللہ الرحمن الرحیم۔ أہنٛزِ کُنہِ کامہِ منٛز چھُس نہٕ بہٕ شٲملٕے ہٮ۪کان گٔژھِتھ۔ اسی لیے کیٛاہ وجہ؟ کہ میٲنِس ہپانس چھُ یہِ حال گوٚمُت، میں اتنا کمزور ہو چکا ہوں، وۄنۍ چھُس نہٕ بہٕ تٔمِس کُنہِ کامہِ منٛز ہٮ۪کان کھلنٕے کٔرِتھ۔ شیطان کو کمزور کرنا چاہتے ہو؟ سایریا، سٹائل والو، میانیو عزیزو، یہ ہندو کا سٹائل تم نے جو سر پہ رکھا ہے نا، اس کو تیل دے کے تمہیں مصطفیٰ یاد کیسے رہے گا؟ ارے، مصطفیٰ کا سٹائل جب سر پہ رہے گا نا، تو مصطفیٰ کی سنت بھی یاد رہے گی۔ پیارے آقا کی سنت سر پہ سجاؤ گے نا، بال ایسے رکھو جیسے مصطفیٰ کو پسند تھے۔ لیکن بدقسمتی میرا نوجوان بال ایسے رکھتا جیسے ٹی وی پہ آنے والا وہ ہندو جہنم کی لکڑی ہے، اس کو دیکھ کے میرا نوجوان دوست پسند کرتا ہے اور پیارے آقا کی پسند کو چھوڑ دیا۔ یہی دیوانگی ہے، یہی محبت ہے۔ قسم خدا کی میرے عزیزو، ان کے پیچھے چلو گے جو ٹی وی کے سامنے آ کے، اسکرین کے سامنے آ کے نہ جانے تمہیں کن راستوں کی طرف لے جانا چاہتے ہیں۔ یہ کتنی گہری سازش ہے جو مسلمانوں کو آقا کی غلامی کا پٹا گردن سے نکالنا چاہتے ہیں۔ اے عزیزو، بس تشہیر کرو سودا، یُس کرِ وفاداری۔ اس کے پیچھے چلو گے نا، قبر تک ساتھ رہے گا، پھر قبر میں کوئی نہیں آئے گا۔ میانیو عزیزو، میرے آقا کا غلام بن جاؤ، قبر میں جاؤ گے، قسم خدا کی، نکیر و منکر سوال کرنے آئیں گے، تم کون ہو؟ گنبد خضرا والا مدینہ میں بیٹھ کے پکارے گا، اے نکیر و منکر، اسے کیا پوچھتے ہو؟ مجھے پوچھو، یہ میرا دیوانہ ہے۔ نعرۂ تکبیر، نعرۂ رسالت، عید میلاد النبی۔ ؤنِو سٲری، ڈیکہٕ کیٛاہ چھُ سُے نیک نامی؟ ؤنِو سٲری، ڈیکہٕ کیٛاہ چھُ سُے نیک نامی؟ ڈیکس لگاو چون داغے غلامی۔ اللہ صلی علیک یا رسول، سلام علیک یا۔ مصطفیٰ کے غلام سچے بنو گے انشاءاللہ۔ ارے یہ غلامی تمہیں کہاں یہاں پتہ چل جائے گا؟ یہ غلامی تب پتہ چلے گی جب قیامت میں مصطفیٰ ہاتھ پکڑ کے اپنے ساتھ چلائے گا۔ تب دیکھ لیجیے گا مصطفیٰ کی غلامی میں کیسا مزہ آئے گا۔ جب غلام نہ رہنے والے جہنم کی طرف جا رہے ہوں گے، پکار پکار رہے ہوں گے، آقا ہمیں بچا لیجیے۔ لیکن کیسا غلام ہوگا وہ جس کے سر پہ ہاتھ رکھ کے مصطفیٰ چل رہے ہوں گے۔ اے میانیو عزیزو، میانیو بزرگو، دنیاوی لوگوں کے غلام مت بننا، اسکرین پہ آنے والے کا غلام مت بننا۔ کوئی فائدہ دینے والے نہیں ہے، بس گمراہی کُن چھُ نیُن یِمن۔ یہِ چھُ زبردست سازش مسلمان دین نِش دوٗر کرنس۔ نہ جانے پلون منٛز نوٚو سٹائل، نہ جانے کھٮ۪نس منٛز نوٚو سٹائل، نہ جانے وۄتھنس بیٚہنس منٛز نوٚو سٹائل، نہ جانے مستس منٛز نوٚو سٹائل، بوٗٹن منٛز نوٚو سٹائل، وۄتھنس منٛز، کردارس منٛز، گفتارس منٛز سورُے نوٚوُے نوٚوُے۔ لیکن مسلمان نہٕ پننِس اصلس واتان کینٛہہ، مےٚ ما چھِ پننہِ ہنہِ نِش دوٗر نِوان کٔرۍ کٔرۍ۔ واے میٲنِس عزیزس، اگر امہِ غلٲمی ہٕنٛز عظمت فکرِ تٔرمٕژ آسہِ ہا، یہِ پرٛژھِ ہا زید بن ثابتس، اے زید، ژٕ ونکھ نا یہِ غلٲمی منٛز کوتاہ مزٕ چھُ؟ دپان، 8 وُہُر اوسُس ییٚلہِ ظٲلمو پننِس مٲلِس ماجہِ نِش جُدا کوٚرُس، جُدا کوٚرُس۔ واے میٲنِس مٲلِس ماجہِ اوسُس بہٕ یوت کُنُے اولاد، ڈاکوٗ نیوٗ ژوٗرِ، ڈاکوٗ نیوٗ ژوٗرِ، نیوٗکھ کٕنان روٗدِس، اکھ روٗدُس بیٚیِس کٕنان، بیٛاکھ روٗدُس بیٚیِس کٕنان، سوداگری روٗدِس کران۔ واے لاسٹس ہیوٚت مےٚ رسوٗلِ کریٖم۔ ییٚلہِ میٲنۍ محبوٗبن رسوٗلِ کریٖمن ہیوٚت، ہاے ہاے، بالغ گوٚو وۄنۍ، بوٚڑ گوٚو وۄنۍ، دانا گوٚو وۄنۍ، سمجھدار گوٚو وۄنۍ، کٲم کرنس لایق گوٚو وۄنۍ، گرٕ بناونس لایق گوٚو وۄنۍ۔ اکہِ دۄہ آیہِ أہنٛدِ گامٕکۍ لُکھ خانہ کعبس طواف کرنہِ۔ اکھ وُرُد۔ اتہِ پٮ۪ٹھ چھُ مٲلِس ماجہِ نِش جُدا۔ ییٚلہِ گامٕکۍ لُکھ آیہِ خانہ کعبس طواف کرنہِ، أمۍ سُنٛد پیٚتٕر تہِ اوس یِمن منٛز۔ زید سُنٛد۔ یُتھُے پننِس بٲپترس یہِ وٕچھان، أمِس یہِ پرٛزناوان، دَپان، یہِ چھُ ظٲہرا میٲنِس بٲیِس ہیوٗوٕے۔ اما یِہوٚے ما چھُ سُہ یُس 8 وُہُرٕے مٲلِس ماجہِ نِش جُدا کوٚرُکھ، ژورن چشمن اکوے گاش۔ میانہِ بایہِ کاکنہِ گوٚو چشمن گاش ودان ودان ہٕنٛدِ جُدٲیی منٛز۔ آ، ژٕ گوٚکھ آزاد۔ آ سا، مےٚ چھِ زید ونان، تُہۍ کٕم گوٚو؟ أمۍ کیٛاہ وَنہِ، بہٕ کُس گوٚو؟ یہِ لاریو واپس، طواف کٔرِتھٕے یوت۔ بٲیِس دِژٕن گرِ بشارت۔ حضرت حارثس دوٚپُن، ہیو حارث، مُبارک ہا چھُے، ژےٚ ہا چھُے نیٚچوٗ زِندَے۔ یہِ کوتاہ خۄش گژھِ، 8 وُہُرٕے اوسُس، ییٚمہِ دۄہ جُدا گوس۔ آز چھِ ؤری آمٕتۍ منٛزٕ۔ واے مول چھَس وَنان، کمر چھُ کم گوٚمُت، مول چھُ وَنان، بے قرٲری، بے چینی گٔمٕژ۔ اولاد گوٚو کُنُے نہٕ۔ یہِ تہِ لاپتہ۔ مٲلِس ماجہِ گژھِ تسلا۔ اگر نیٚچوٗ مَرٮ۪س خدا نخواستہٕ کُنہِ جایہِ، پننیو اَتھو ترٛایَس قبرِ منٛز، توتہِ چھُس تسلا گژھان۔ لیکن یہِ نیٚچوٗ راوُن چھُ بدل مُشکِلات۔ یہِ اولاد راوُن چھُ بدل مُشکِلات۔ دوٚپنَس، میٛانہِ بایہِ، مےٚ کیٛاہ چھُ کَرُن؟ دوٚپُن، ژٕ تُل کینٛہہ رۄپیہِ سۭتۍ، أسۍ کَرہون یہِ غلام چھُ بنیومُت یہِ کَس تام سُنٛد، أسۍ کَرہون یہِ آزاد۔ اچھا۔ اہن، دَپان، مےٚ کیٛاہ تُلُن؟ دوٚپنَس، یہِ خۄش گژھی۔ دوٚپُن، مےٚ کیٛاہ جایدادَس کَرُن؟ مےٚ چھُ ییٚلہِ آزاد گژھان، سُے بناوِ جایداد تہِ پانَے، بہٕ تُلہٕ سارے رۄپیہِ سۭتۍ، ییٖژاہ مےٚ پٮ۪نہٕ بَرنہِ، تیٖژاہ بَرٕ بہٕ تٔمِس نِش، ییٚمہِ سۭتۍ یہِ مٲلِکَن سُنٛد خۄش گژھِ، تیوٗتاہ دِمَس۔ درٛاو، تُلُن۔ پنُن بوے سۭتۍ درٛاے۔ یہِ محمد بن عبداللہ کُس سا گوٚو صلی اللہ علیہ وسلم؟ گٔے معلوم کران کران، ییٚلہِ اَتھ حُجرس نِش وٲتۍ، ییٚتہِ حضوٗر أنٛدرٕ کَنۍ چھُ تشریٖف فرما، اما زید چھُ نبی صٲبُن یہِ غلام چھُ کتھ تام کامہِ سۭتۍ نیٚبرٕ کَنۍ۔ ییٚلہِ یہِ پنٕنۍ مٲلۍ وٕچھ، أمۍ پرٛزنٲوِس، پرٛزنٲوِس نا؟ تُہۍ تھوٚد تُلُن، نالہٕ مَچہِ روٚٹُن، بوٚچھ چھُس دِوان۔ ہیو میانہِ گوٚبرا، مول پیوٚوُے نا ضایع، ہیو زید، موج پیٚیی نا ضایع، پنُن وطن تہِ پیوٚوُے نا ضایع۔ 8 وُہُر آیس، ییٚلہِ ظالمو نوٗن سیٖنہٕ دگہِ نِیَن، ژےٚ پیوٚوُے نا پنُن وطن یاد، موجو درد پیٚیی نا ذاتہِ یاد۔ من أنت، تُہۍ کٕم سا گٔیو؟ بہٕ أنا أبوك، بہٕ چھُسے پنُن مول۔ مےٚ چھُ نا پرٛزان۔ دوٚپنَس، مےٚ چھُنہٕ مول موج زونمُتُے زانٛہہ، بہٕ کیٛاہ زانَکھ ژٕ کُس اوس؟ دوٚپنَس، مےٚ نِش نیوٗ ڈاکوٗوو چھیٖنِتھ، تَلہٕ یہِ مٲلِک کَتہِ چھُے؟ بہٕ دِمَے أمِس رۄپیہِ تہٕ بہٕ کَرٕ آزاد۔ أنٛدرٕ کَنہِ ہسا چھُے۔ اَندر گوٚو، اَتہِ چھُ ٹٲٹھ نبی صلی اللہ علیہ وسلم بِہِتھ۔ دوٚپنَس، اے محمد، تُہی گٔیوٕ حظ محمد بن عبداللہ؟ آ۔ دوٚپنَس، یہِ غلام کٔرِہُن نا آزاد، أمِس ییٖژاہ رۄپیہِ چھےٚ ضروٗرت، تیٖژاہ دِمہو بہٕ أمِس رۄپیہِ۔ ہاے ہاے۔ دوٚپنَس، تُہۍ کٕم سا؟ حضرت، بہٕ حظ گوس أمِس مول۔ اچھا، تیٚلے چھُ مُبارکٕے تۄہہِ، ییٚلہِ تۄہہِ پَنُن نیٚچوٗ میلیو۔ چل جا، میں نے بلا معاوضہ زید کو آزاد کر دیا۔ نعرۂ تکبیر! نعرۂ رسالت! زید سُنٛد مول حارث کوتاہ خۄش گوٚو۔ دوٚپُن، یہِ کیُتھ رفیٖقا، یہِ کیُتھ غلام، یہِ کیُتھ مالِکا شفیٖق۔ اکھ کوٚرُن غلام آزاد، سُہ تہِ کوٚرُن بلا معاوضہ آزاد۔ دوٚپُن، میون نیٚچوٗ کوتاہ خۄش گژھِ۔ ہا؟ دَپہِ، اکھ گوٚوس آزاد، غلام چھُنہ یژھان آزاد گژھُن۔ بیٚیہِ کوٚرُس مٲلکَن رۄپیو بغٲرٕے آزاد۔ اورٕ آو مول نیٖرِتھ دَوان دَوان، نیٚچوٗ روٚٹُن محلہٕ منٛز، گوٚبرو مُبارک ہا چھُے، ژےٚ ہا میلی آزٲدی، بیٚیہِ دیُتُے مٲلکَن بِلا رۄپیہِ نہ رۄپیہِ، یہِ کیُتھ شفیٖق مٲلکا چھُے۔ دَپان واے، زید بن حارثہ ژےٚ یہِ وَدان کرٛٮ۪کہٕ نیٖرِتھ۔ دوٚپُن، نبیَن کوٚر سا بہٕ آزاد، نبی کریٖمَن ٹھُکرو سا بہٕ ییٚمہِ دربارٕ۔ دوٚپنَس، ہیو میٛانہِ نادان گوٚبرو، ژےٚ کیٛاہ رووُے؟ دُنیا آے دَپان، أسۍ گٔژھۍ گژھٕنۍ آزاد غلٲمی منٛز۔ ژٕ کیٛاہ دَپان، بہٕ کیٛازِ کوٚرنَس آزاد؟ ہاے ہاے، لاڑے زید بن حارثہ۔